ہوکس بوکس پیش کرتا ہے۔ تِم چھِ وَنان زِ تبدیلی ورٲے چھُ نہٕ کینٛہہ تہِ مستقل۔ سانہِ سیارٕ زمینس خٲطرٕ کیٛاہ چھُ پوٚز، تِکیازِ امیُک لگاتار تبدیل گژھن وول موسم چھُ جٲری۔ عجائبات تہٕ قدرتی آفتو سۭتۍ بٔرِتھ تباہی تہٕ واقعہ۔ مگر اکھ چیز یتھ پؠٹھ تُہۍ یقین ہیٚکِو کٔرِتھ، سُہ چھُ امیُک سائز یُس ہیوی روزان چھُ۔ تاہم، یتھ ویڈیو خٲطرٕ وٕچھو زِ اگر سون سیارٕ اچانک سائزس منٛز بڑان تہٕ سائزس منٛز دوگنا گژھِ تیٚلہِ کیٛاہ گژھِ؟ ٹھیک چھُ، اتھ صورتس منٛز گۄڈٕنیُک چیز یُس امکِس حجمس سۭتۍ تبدیل گژھِ سُہ چھُ کشش ثقل۔ آ، یِتھ کٔنۍ زن أسۍ زانان چھِ، کشش ثقلٕچ قوت چھِ براہ راست چیزن ہٕنٛدِس عوامس پؠٹھ منحصر۔ لہذا اگر زمینُک سائز دوگنا گژھِ تہٕ امچ کثافت روزِ ہیوی تہٕ امیُک ماس گژھِ 8 گنا اضافہ۔ لہذا اگر زمینُک سائز دوگنا گژھِ تہٕ امچ کثافت روزِ ہیوی تہٕ امیُک ماس گژھِ 8 گنا اضافہ۔ امیُک مطلب چھُ یہِ زِ زمینُک کشش ثقل تہِ گژھِ دوگنا۔ تہٕ جلدی پیٚیہِ پرٛؠتھ أکِس نٔیِس جم ممبرشپٕچ ضروٗرت، تِکیازِ کشش ثقلس منٛز ہُرٮ۪ر گژھنہٕ سۭتۍ گژھِ وزنس منٛز ہُرٮ۪ر آسنہٕ کِنۍ آسہِ تۄہہِ خٲطرٕ پکُن واریاہ مُشکِل، تہٕ امہِ سۭتۍ گژھِ تۄہہِ یہِ محسوٗس زِ تُہۍ چھِو پنُن بیٛاکھ ورجن پننٮ۪ن پھیکن پؠٹھ تُلان، یُس تۄہہِ واریاہ جلدی تھکاوِ تہٕ تُہُنٛد دِل تہِ بناوِ دوگنا سخت کم۔ گۄڈٕ ہیٚکِو نہٕ تُہنٛدٮ۪ن زنٛگن ہٕنٛز أڈجہِ یوٗت وزن برداشت کٔرِتھ، تہٕ تُہۍ ہیٚکِو پیٚتھ۔ مگر ٲخٕرکار گژھن انسٲنی زنٛگہٕ تُہنٛدِس وزنس سہارٕ دِنہٕ خٲطرٕ کافی مضبوٗط۔ نہ صرف یہِ، بلکہ سانہِ ریٖڑ ہٕنٛز تہِ گژھن لگاتار بۄن کُن کڑنہٕ کہِ وجہ سۭتۍ زیادٕ سکڑن، ییٚمہِ سۭتۍ جانورن ہیٚتھ تمام قٕسمن ہٕنٛز انواع لرِکڑ گژھن۔ مگر کُلٮ۪ن پیٚیہِ پنُن بدترین پہلو برداشت کرُن، تِکیازِ تِم گژھن پھٹنہٕ۔ آ، امیُک وجہ چھُ یہِ زِ کُلِچ تھزرُک کنٹرول چھُ کشش ثقل۔ تُہۍ چھِو وٕچھان زِ اکھ کُل روزِ تتھ وقتس تام بڑان یوٚتتھ تام آب، نقل و حمل خٲطرٕ درکار توانٲیی ہٕنٛز مقدار روشنی کہِ عملہِ سۭتۍ حٲصِل گژھن واجیٚنہِ توانٲیی ہٕنٛدِ مقدار کھۄتہٕ کم آسہِ۔ چونکہ دوگنا کشش ثقل کرِ اتھ عملہِ متٲثر، تِکیازِ آب تُلنہٕ خٲطرٕ آسہِ واریاہ زیادٕ توانٲیی ہٕنٛز ضروٗرت۔ کُلِچ تنڑ تہٕ ٲخٕرکار وۄپدن وٲلۍ کُلۍ پیٚیہِ تہِ پننہِ جایہِ وۄپداونہٕ یِنہٕ وٲلۍ نٔوۍ کُلۍ ہیٚکن نہٕ تیوٗت تھوٚد ؤسِتھ۔ تہٕ اضافہٕ منٛز، زمینٕچ حجمہِ منٛز اضافہٕ سۭتۍ گژھِ سانہِ سیارس اندر غیر مستحکم عناصرن ہٕنٛز تعدادس منٛز تہِ اضافہٕ۔ امہِ سۭتۍ گژھِ سانہِ زمینٕچ تہس منٛز اضٲفی گرمی پٲدٕ، ییٚمہِ سۭتۍ آتش فشاں سرگرمی منٛز اضافہٕ گژھِ۔ آ، پوٗرٕ دُنیاہس منٛز ہیٚکن حکوٗمتہٕ اچانک آتش فشاں بیدار کٔرِتھ تہٕ دھماکہ کرن سانٮ۪ن براعظمن ہٕنٛز شکل تبدیل تہٕ نٔو زمین بناوِتھ۔ نہ صرف یہِ، بلکہ یِمن دھماکو سۭتۍ خارج گژھن وٲلۍ گیسن ہُنٛد ماحول تہِ مُتٲثِر گژھان۔ اَمہِ سۭتۍ ییہِ ٲخٕرکار اکھ شدید موسمیاتی تبدیلی۔ مختصراً، سون دُنیا روزِ نہٕ تِژھ اصل جاے، یوتاہ وۄنۍ وُنی چھِ۔ توے پزی ساہی پننہِ زمینُک شکریہ ادا کرُن زِ تِم چھِ پرٛٮ۪تھ طریقہ ستی۔ کیا تُہۍ چھا پتہ زِ زمینُک قطر چھُ 1826 میل، یا تقریباً 227,636 کلومیٹر؟ امہِ کہِ گردش کہِ وجہ سۭتۍ چھِ زمین قطبن ہٕنٛدِس مقابلس منٛز ایکویٹرس ارد گرد تھوڑا سا نیبرِم کُن بڑان۔